بسم اللہ الرحمن الرحیم۔ پیارے بچو، آز چھِ 3 جوٗن 2020۔ کلاس سون چھُ فِفتھ، سبجیکٹ سون کشمیٖری، ٹاپک چھُ ہیرتھ۔ ہیرتھ مۄکلو اَسہِ گوٚبرو لیسن پٔرِتھ، اَمِکۍ سوال چھِ اَسہِ آز کَرٕنۍ۔ اَتھ سوال گۄڈٕنیُکُے، شُرۍ کیٛاہ ٲسۍ وٕچھان؟ وٕچھو گوٚبرو، اَمیُک جواب، شُرۍ ٲسۍ کمرس منٛز ٹی وی وٕچھان۔ ٲسۍ نا گوٚبرو تِم وٕچھان ٹی وی؟ اَسہِ پوٚر نا اوترٕ سبقس منٛز۔ سوال نمبر دوٚیِم چھِ، جیوتی کر ٲس گرٕ ناوٕے کٔرمٕژ؟ مگر اَتہِ دیُتمُت سوال مےٚ باسان غلط دیُتمُت۔ جیوتی ٲس نہٕ کران گرٕ ناوٕے کینٛہہ، بلکہِ جیوتی ہٕنٛز مٲج ٲس کران گرٕ ناوٕے۔ أمۍ ما چھُ لیوٗکھمُت اَتہِ، اَتہِ جیوتی ٲس نہٕ کران گرٕ ناوٕے کینٛہہ، أمِس اوس لیکھُن جیوتی ہٕنٛز مٔمی کر ٲس گرٕ ناوٕے کٔرمٕژ۔ گوٚو اَتھ چھُ اَتھ جواب، جیوتی ہٕنٛز مٔمی ٲس پَش برونٛٹھ گرٕ ناوٕے کٔرمٕژ۔ پَش برونٛٹھ گوٚو 15 دۄہ برونٛٹھ ٲس کٔرمٕژ گرٕچ صفٲیی۔ گرٕ ناوٕنۍ گٔے صفٲیی کرٕنۍ۔ سوال نمبر ترٛیٚیِم چھُ، ویٖر جی کیٛازِ اوس نہٕ کمرٕ منٛز نیران؟ سُہ کیٛازِ اوس نیران تِم کمرٕ منٛز؟ تِکیٛازِ ویٖر جی اوس ٹی وی یَس پٮ۪ٹھ چھوٹا بھیم وٕچھان۔ کیٛاہ اوس وٕچھان؟ چھوٹا بھیم اوس وٕچھان۔ تَوَے اوس نہٕ نیران کمرٕ منٛز کِہیٖنۍ۔ سوال نمبر، تَوَے اوس نہٕ سُہ کمرٕ منٛز نٮ۪بر نیران۔ اچھا، سوال نمبر ژوٗرِم، شُرٮ۪ن کوٗتاہ کوٗتاہ ہیرٕژ خرچہٕ دِتُکھ؟ کوٗتاہ کوٗتاہ دِژٕکھ تِمن؟ شاباش۔ سارنٕے شُرٮ۪ن دِتُکھ 50 50 رۄپیہِ ہیرٕژ خرچہٕ۔ کٔژ کٔژ رۄپیہِ دِژٕکھ؟ 50 50 رۄپیہِ۔ وٕچھ سا گوٚبرِو، سوال نمبر پوٗنٛژِم، ویٖر جی یَس کُس سیُن چھُ زیادٕ پسنٛد؟ یُس ویٖر جی اوس، تٔمِس کُس سیُن اوس زیادٕ پسنٛد؟ تیٚلہِ کیٛاہ وَنہِ ہا، مےٚ کُس زیادٕ پسنٛد؟ جواب، ویٖر جی یَس چھُ نَدٕر یَکھٕنۍ زیادٕ پسنٛد۔ ویٖر جی یَس چھِ نَدٕر یَکھٕنۍ زیادٕ پسنٛد۔ گوٚبرو، یِم سوال چھِ لیکھٕنۍ کاپی پٮ۪ٹھٕ، یاد کَرٕنۍ، صاف صاف لیکھُن۔ تُہۍ چھِو سمجھ یِوان؟ انشاء اللہ، انشاء اللہ، آیندٕ پَرو أسۍ بیٛاکھ، أسۍ لیکھو پَتہٕ صُبحَس ہیرٕژ پٮ۪ٹھ اَکھ نوٹ اَکھ تہِ۔ کیٛاہ لیکھو؟ نوٹ۔